والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. رب يسر ولا تعسر وتمم بالخير. وبك نستعين يا فتاح يا فتاح يا فتاح. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. بے حد حمد و ثنا ربِ ذوالجلالس کُن، ییٚمۍ أسۍ با ایمان بنٲوۍ۔ بے شمار درود و سلام بر ذاتِ خیر الانام حضرت رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک، مقدس، مطہر، پاک ذاتِ اقدسس پٮ۪ٹھ۔ ؤلِو یَپٲرۍ بِہِو۔ قرآن پاکس منٛز چھُ 22ہِم پارٕ۔ تتھ منٛز چھُ سورہ احزاب۔ اللہ تعالیٰ چھُ فرماوان، إن الله وملائكته يصلون على النبي۔ بے شک اللہ تعالیٰ، تٔمۍ سٕنٛدۍ فرشتہٕ نبی اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ درود خوانی کران۔ يا أيها الذين آمنوا، اے ایمان والیو، صلوا عليه وسلموا تسليما، تُہۍ تہِ ٲسِو ٹٲٹھِس نبیَس پٮ۪ٹھ درود و سلام پران۔ اللہ تعالیٰ تہِ چھُ درود خوانی کران، فرشتہٕ چھِ درود خوانی کران۔ اَسہِ تہِ آو حُکم دیُن، تُہۍ کیٛاہ کٔرِو؟ البتہ فرق چھِ، یِتھ کٲٹھۍ أسۍ چھِ پران نبی صٲبس پٮ۪ٹھ درود، اللہ تعالیٰ چھُنہٕ یِتھ کٲٹھۍ پران۔ سُہ چھُ خالق، تٔمۍ سٕنٛز شان چھِ خالقی حسابس پٮ۪ٹھ۔ اتھ چھِ الگ الگ معنی لیکھِتھ۔ اللہ تعالیٰ سُنٛد نبیَس پٮ۪ٹھ درود خوانی گٔے کیٛاہ؟ یہِ چھُ وسیع مفہوم اکھ۔ اکھ معنی چھُ، امیُک معنی گٔے بُلندی، کیٛاہ؟ مقام۔ یعنی اللہ تعالیٰ چھُ زیادٕ زیادٕ مقام کران نبی صٲبس عطا، یِہوٚے گٔے درود خوانی۔ یا گوٚو اللہ تعالیٰ چھُ رحمت برساوان حضرت رسول اکرم۔ یوٚتانۍ دُنیاہَس منٛز ٲسۍ، توٚتانۍ ٲسۍ تِہنٛدِس ذاتِ اقدسس پٮ۪ٹھ رحمت برساوان۔ آز چھُ قبرِ اطہر، روضہ رسولس پٮ۪ٹھ رحمت برساوان پروردگار۔ بیٛاکھ معنی گوٚو اللہ تعالیٰ سٕنٛز درود خوانی اکھ، اتھ چھُ معنی بے شمار۔ اکھ معنی چھُکھ لیوٚکھمُت، یہِ گوٚو اللہ تعالیٰ واتناوان نبی صٲبس مقامِ محمودس پٮ۪ٹھ۔ مقامِ محمود کیٛاہ گوٚو؟ فرماوان یعنی شفاعتِ کبریٰ۔ کیٛاہ؟ نبی اکرم صلی اللہ علیہ وسلمس یی قیامتس منٛز اجازت دِنہٕ، تِم کرن امتس شفاعتِ کبریٰ۔ کس کرن شفاعت؟ یہِ تہِ چھُ حدیث پاکس منٛز۔ أکِس حدیث پاکس منٛز فرموو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، یُس مےٚ پٮ۪ٹھ اکھ درود چھُ پران، کٔژ درود؟ یہِ چھُ مسلم شریفس منٛز، حضرت ابو ہریرہ روایت کران، تٔمِس پٮ۪ٹھ چھُ پروردگار دۄہ درود سوزان۔ کٔژ درود؟ یعنی رحمت سوزان پروردگار۔ نسائی شریفس منٛز فرمووُکھ، یہِ چھُ حدیث پاک، حضرت انس بن مالک رضی اللہ عنہ چھُ روایت کران، نبی اکرم صلی اللہ علیہ وسلم فرموو، ییٚلہِ کانٛہہ انسان میٲنِس ذاتس پٮ۪ٹھ درود اکھ چھُ پران، کٔژ درود؟ اکھ۔ اللہ تعالیٰ چھُ تٔمِس پٮ۪ٹھ درود پران 10 لٹہِ۔ کٔژِ لٹہِ؟ یعنی 10 رحمتہٕ چھُس نٲزِل کران۔ کیٛازِ؟ أمۍ پوٚر اکھ درود کس پٮ۪ٹھ؟ رسول اکرم صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُس تتھ بدلہٕ 10 رحمتہٕ کران عطا، کہِ ژےٚ پوٚرُتھ میٲنِس نبیَس اکھ درود۔ ییٚمہِ ساتہٕ انسان اکھ درود چھُ پران، اللہ تعالیٰ چھُس تتھ بدلہٕ کران 10 خطا معاف۔ کٔژ؟ ییٚلہِ انسان انسان ٹٲٹھِس نبیَس پٮ۪ٹھ اکھ درود چھُ پران، پروردگار چھُس 10 درجہٕ بُلند کران۔ ییٚلہِ انسان چھُ ٹٲٹھِس نبیَس پٮ۪ٹھ اکھ درود پران، اللہ تعالیٰ چھُ تٔمۍ سٕنٛدِس نامۂ اعمالس منٛز 10 نیکی لیکھان۔ پتہٕ فرموو برونٛہہ کُن حدیث پاکس منٛز بیٚیہِ جایہِ، فرمووُکھ صحابہ، یُس مےٚ پٮ۪ٹھ درود خوٲنی کرِ، کیٛاہ کرِ؟ پتہٕ منٛگہِ دعا، کیٛاہ؟ اللهم أنزله المقعد المقرب عندك يوم القيامة۔ یہِ گژھِ دعا کرُن یاد۔ فرمووُکھ، تٔمِس پٮ۪ٹھ گژھِ قیامتس منٛز میٲنۍ شفاعت واجب۔ اللہ تعالیٰ سٕنٛدِس درود پرنس کیٛاہ چھُ معنی لیوٚکھمُت؟ سُہ کرِ نبی صٲبس کیٛاہ عطا؟ مقامِ محمود۔ یعنی اکھ معنی چھُ لیکھِتھ شفاعت کرِ۔ یپٲرۍ فرمووُکھ حدیث پاکس منٛز، شفاعت چھِ تٔمِس واجب یُس مےٚ پٮ۪ٹھ کیٛاہ آسہِ کران۔ سۄ گٔے شفاعت کبریٰ۔ تہِ کیٛاہ گٔے شفاعت کبریٰ؟ یہِ چھُ بخاریس منٛز تہٕ مسلمس منٛز تہِ، صحیحینس منٛز موجود۔ حضرت انس بن مالک رضی اللہ عنہ چھُ روایت کران، رسول اکرم صلی اللہ علیہ وسلم فرموو، ییٚمہِ ساتہٕ روزِ محشر لگہِ، کیٛاہ لگہِ؟ تۄہہِ چھُ ذہن ییٚتی؟ ذہن تھٲیِو مکمل ییٚتی، ہاں؟ ییٚمہِ ساتہٕ روزِ محشر لگہِ، روزِ محشرس منٛز آسہِ نفسی نفسی عالم، آسہِ نا؟ کیٛازِ؟ تتہِ آسہِ جنت تہِ تہٕ جہنم تہِ۔ حدیث پاکس منٛز فرمووُکھ، جہنم یی اننہٕ، تتھ آسن 70,000 ہانکلہٕ۔ کۭژاہ؟ جہنمس۔ اور فی ہانکلہِ آسن تھپھ کٔرِتھ 70,000 فرشتہٕ۔ کۭتیاہ؟ پتہٕ یی جہنم اننہٕ۔ ہولناکی آسہِ زبردست۔ جہنم چھو پاے کتٮ۪ن یی تھاونہٕ؟ جنتس ٹھٔرِس بٕتھِ۔ پتہٕ دپن، وۄنۍ چھِ اکٕے وتھ جنتس کُن۔ کیٛاہ حض وتھ؟ دپن، پُل صراط۔ کیٛاہ؟ سُہ کپٲرۍ یی ترٛاونہٕ پُل صراط؟ سُہ یی جہنم پٮ۪ٹھ اکھ کٔدل کھالنہٕ۔ ہُمٮ۪ن تھاون جنت، بٕتھِ تھاون جہنم۔ جہنم پٮ۪ٹھ یی کٔدل اکھ کھالنہٕ۔ سُہ چھُ مس والہٕ کھۄتہٕ زیادٕ زٲویُل، تلوارِ کھۄتہٕ زیادٕ تیز۔ 1500 ؤری سفر۔ اللہ تعالیٰ دِیِن نجات۔ لُکھ آسن روزِ محشرس منٛز زبردست حالتس منٛز، یعنی تِژھ گژھِ حالت، تِژھ گژھِ حالت، لُکن ژَلن کرٛٮ۪کہٕ نیٖرِتھ۔ دَپن، اگر وۄنۍ جہنمٕے نیرِ، مگر ییٚمہِ تاونہٕ منٛز گژھِ کَڑُن۔ تیُتھ آسہِ تاون خطرناک، کیٛازِ أکِس یا دۄن میٖلن پٮ۪ٹھ آسہِ آفتاب۔ أڑۍ آسن ڈُبِتھ عرقہٕ سۭتۍ گۄڈن تام، أڑۍ کۄٹھٮ۪ن تام، أڑۍ توٗرِس تام۔ امہِ پتہٕ گژھن لُکھ ییٚلہِ زبردست پریشان گژھن، پتہٕ دَپن، اَسہِ کرِ نا کانٛہہ سُفٲرِش، اَسہِ ہیٚیہِ ہن حساب، کیٛاہ ہیٚیہِ؟ گژھِ لُکن ہُنٛد وفد اکھ سیوٚدُے حضرت آدم صفی اللہ، آدم علیہ الصلوۃ والسلامس نِش۔ ہتا سانہِ بابہٕ صٲب، کیٛازِ آدم علیہ الصلوۃ والسلام چھُ تمام لُکن ہُنٛد والد، روحٲنی۔ ہتا حض بابہٕ صٲب، بلاے لگوے، اسہِ کرکھ نا سُفٲرِش رۄب سٕنٛدِس دربارس منٛز؟ آدم علیہ الصلوۃ والسلام کرن معذرت، کیٛاہ کرن؟ فرماینکھ، نہ، از چھنہٕ مےٚ سۄ ہمت رۄب سٕنٛدِس دربارس منٛز کھڑا گژھنس۔ ہاں، تۄہہِ دِمہٕ بہٕ نامہِ مُبارک اکھ، تُہۍ گٔژھِو تُہٕنٛدِس دربارس منٛز، تِمن ؤنِو، تِم کرنو سُفٲرِش کس نِش؟ رۄبِ ذوالجلالس نِش۔ تُہۍ گٔژھِو ڈائریکٹ حضرت ابراہیم خلیل اللہ علیہ السلام۔ امہِ پتہٕ یِن تمام لُکھ دَیہِ دَیہِ حضرت ابراہیم علیہ الصلوۃ والسلام نِش۔ ہتا حض لٔگیا بلاے، ژٕ چھُکھ نا حض خلیل اللہ، ژٕ چھُکھ نا حض رۄب سُنٛد دوس۔ از کرکھ سُفٲرِش، رۄبس ونکھ اسہِ ہٮ۪تہٕ حساب۔ ابراہیم صٲب فرمایہِ، خبر نا کرن کینٛہہ عذر، یہِ چھُ تفصیٖل، بہٕ ونہٕ مختصر۔ فرمایہِ، نہ، از چھنہٕ مےٚ سۄ ہمت، از چھُ رۄبِ ذوالجلال جلالس منٛز۔ البتہ بہٕ وَنہٕ تۄہہِ نامہِ مُبارک اکھ، تُہۍ گٔژھِو تِہنٛدِس دربارس منٛز، تِمن دٔپِو، اَسہِ کٔرۍتو سُفٲرِش کٔمۍ سٕنٛدِس دربارس منٛز۔ یِن تمام لُکھ، سۄ کۄس ہستی آسہِ؟ حضرت موسیٰ کلیم اللہ علیہ السلام۔ یِن موسیٰ صٲبنِس دربارس منٛز، ہتا حض اَسہِ لٔگیا بلاے، ژٕ چھُکھ نا حض کلیم اللہ، ژٕ اوسُکھ نا حض رۄبس سۭتۍ کلام کران دُنیاہس منٛز، از تہِ کرکھ کلام، از تہِ ونہکھ رۄبس اَسہِ ہٮ۪تھ حساب، اَسہِ ترٛٲیتو تُہۍ یتھ تاونس یلہٕ، أسۍ حض گٔے ختم۔ موسیٰ صٲب فرمایکھ، نا، بہٕ اوسُس کلیم اللہ رۄبس سۭتۍ کلام کران، مگر از چھنہٕ مےٚ سۄ ہمت کینٛہہ، کیٛازِ از چھُ رۄبِ ذوالجلال جلالس منٛز۔ البتہ بہٕ وَنہٕ تۄہہِ نامہِ مُبارک اکھ، تِہنٛدِس دربارس منٛز گٔژھِو، رۄبس اوسوٕ سُہ نبی سٮ۪ٹھاہ ٹوٹھ، کیٛازِ سُہ اوسوٕ رۄب سٕنٛدِ قُدرتُک شاہکار، حضرت عیسیٰ روح اللہ، عیسیٰ علیہ الصلوۃ والسلام۔ سُہ اوس نا اللہ تعالیٰ ہن کوٚرمُت والد صٲبس ورٲیی پٲدٕ؟ اوے، دَوان دَوان۔ ہتہٕ حض، اَسہِ لَگہِ بَلاے۔ عیسیٰ صٲب، ژٕ حض اوسُکھ رۄب سٕنٛدِ قُدرتٕچ نِشٲنی دُنیاہَس منٛز۔ ژٕ حض چھُکھ رۄبَن بغیر والد کے پٲدٕ کوٚرمُت۔ از گژھکھ نا حض رۄب سٕنٛدِس دربارَس منٛز، اَسہِ کَرٮ۪کھ سُفٲرِش۔ اَسہِ ترٛاوناو تہٕ یَلہٕ اَسہِ ہیٚتہِ ہن حِساب۔ عیسیٰ علیہ الصلوۃ والسلام فرمایکھ، ہیو، از نا چھَنہٕ ہِمت۔ از ہا چھُ رۄب جلالَس منٛز۔ البتہ اکھ دربار چھُ، اکھ ہستی چھُ، اکھ نامِ مبارک چھُ۔ تتہِ نیٖرِو نہٕ تُہۍ لگ بگ خٲلۍ۔ سُہ دربار گوٚو محمد رسول اللہ۔ لُکن پیٚیہِ یاد بالکل، لُکھ گژھن خۄش، اُمید ہٮ۪تھ یِن، سیوٚدُے یِن دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہتہٕ حض، اَسہِ لَگہِ ہا بَلاے، لاسٹ آش چھِ تُہٕنٛز۔ اَسہِ کَرٮ۪کھ نہ حض شفاعت، اَسہِ کَرٮ۪کھ نہ حض سُفٲرِش۔ کیٛاہ حض سَنا؟ رۄبَس ؤنِو نہ حض، اَسہِ ہٮ۪تھ حِساب، أسۍ حض لٔگۍ تاونَس۔ یہِ آسہِ لاسٹ آش اَکھ لُکَن۔ نبی اکرم صلی اللہ علیہ وسلم فرماینکھ، بالکل بہٕ چھُس اَمی خٲطرٕ، بہٕ کَرٕ از سُفٲرِش۔ بالکل۔ اَمہِ پتہٕ یِن رسول اکرم صلی اللہ علیہ وسلم، سورُے تفسیر بخاریَس مسلمس منٛز۔ رۄب سُنٛد یُس دربار آسہِ خاص تجلیاتن ہُنٛد، انواراتن ہُنٛد، برکاتن ہُنٛد، نبی صٲب منٛگن تتہِ اجازت۔ کیٛاہ منٛگن؟ یعنی اَسہِ چھا اتھ دربارس منٛز اجازت؟ رۄب سٕنٛدِ طرفہٕ یی اجازت دِنہٕ۔ تشریف انن اور حضرت رسول اکرم صلی اللہ علیہ وسلم۔ گۄڈٕنیتھٕے گژھن سجدٕ ریز۔ کۭتِس کالس؟ مسند احمدس منٛز چھُ 7 دۄہن۔ 7 رٲژن ترٛاون سجدٕ حضرت رسول اکرم۔ اللہ تعالیٰ فرمایس، میانہِ محبوب، سرِ مبارک تُلِو تھوٚد، خٲر چھا؟ منٛزٕ چھُ سوال گژھان پٲدٕ، نہ حض، اللہ تعالیٰ کیٛازِ کَرِ نہٕ 7 دۄہ برونٛٹھٕے آلو؟ چھُنہ گژھان منٛزٕ سوال پٲدٕ؟ عارفینو چھُ لیوٚکھمُت، اصل منٛز آسہِ تَمہِ ساتہٕ سُہ تیُتھ سجدٕ اکھ، یعنی رۄبس تہِ گژھِ تَمہِ ساتہٕ فخر کہِ اس وقت ایسا سجدہ ہو رہا ہے، یہِ گژھِ نہٕ جلدی یہِ سجدٕ مۄکلُن۔ وہ عاشقی سجدہ ہو۔